اگر کٲنٛسہِ بندس منٛز ژےٚ عیب وٕچھُتھ، کانٛہہ گۄناہ وٕچھُتھ، ژٕ گژھکھ سُہ چھُپاونٕچ کوٗشِش کرُن۔ مگر بدقسمتی اگر آز سٲنِس سماجس منٛز کانٛہہ لۄکُٹ کھۄتہٕ لۄکٕٹ غلطی گژھِ، تٔمِس چھُ آسان وُنہِ سُہ غلطی گژھنَے، سُہ چھُ آسان فیس بُکس تہٕ انسٹاگرامس پٮ۪ٹھ کرور بدیو لُکو وٕچھنومُت۔ یہِ چھُ سٮ۪ٹھاہ افسوٗس۔ اتھ چھُ پگاہ در روزِ محشر جواب دیُن پروردگارِ عالمیٖنس نِش۔ غلطی کٔمِس گژھِ نہٕ، کٔمِس چھنہٕ گژھان؟ تِم ٲسۍ 124,000 پیغمبر تہٕ ائمہ معصومیٖن علیہم الصلوۃ۔ غلطی گژھِ مےٚ تہِ، غلطی گژھِ تۄہہِ تہِ، کٲنٛسہِ تہِ۔ مگر یہِ چھُنہٕ قطعاً تہِ أکِس عاشقِ اہلِ بیت علیہم السلام سُنٛد شعار کہِ کٲنٛسہِ مؤمن مُسلمانس گژھِ غلطی، تُل سا لگاو سا پوسٹ، کیٛاہ سا أمِس چھِ وِوٕز ضوٚرتھ، أمِس چھِ لایکٕز ضروٗرت، أمِس چھِ شیئرز ضوٚرتھ۔ اَمہِ موٗجوٗب چھِ أمِس مؤمن، أمِس مُسلمان سُنٛد عزت یہِ نیٖلام کران۔ یہِ چھُ گۄناہی کبیٖراتو منٛزٕ، واللہ، واللہ گۄناہ، اتھ بخشو نہٕ خۄدا۔ خۄدا بخشی اگر نہٕ نٮ۪ماز چھتھ نہٕ پرِمژٕ، خۄدا بخشی۔ کیٛاہ یہِ چھُ حق اللہ۔ ژےٚ روزٕ چھتھ نہٕ دَرِمَژٕ، خۄدا آسہِ کرِ خۄش، کِہیٖنۍ چھُنہٕ پرواے، مہٕ دَر، نیر گژھ اَژھ جنتس۔ حج آسٮ۪تھ نہٕ دیُتمُت، باقٕے عمل چھتھ نہٕ کٔرمٕژ، پروردگار دَپی گژھ اَژھ جنتس، مٲلِک چھُس بہٕ۔ مگر یِتھ کٔنۍ بے آبروٗ کرُن مُسلمان، مؤمن بے آبروٗ کرُن، اتھ چھُنہٕ پروردگارس دپان مےٚ چھُو نہٕ یہِ حق، بہٕ بخشو نہٕ یہِ۔ یہِ چھُو تٔمِس ییٚمۍ سُنٛد عزت نیٖلام آسیو کوٚرمُت۔ ییٖتِس کالس سُہ معاف کریو، تیٖتِس کالس کرو نہٕ بہٕ معاف۔ اس لیے ہمیشہ دوستدارانِ اہلِ بیت، کیازِ آز چھِنہ سٲری سوشل میڈیا یوٗزرس، بہٕ تہِ چھُس، بہٕ ییٚتٮ۪ن بِہِتھ بہٕ تہِ چھُس، تُہۍ تہِ چھِو، مگر اکھ کتھِ ہُنٛد تھٲیِو ہمیشہ دھیان، چلاوُن چھُ چلٲیِو، اتھ ما ہیٚکہِ رُکٲیِتھ کانٛہہ، نہ بہٕ تہٕ نہ ہیٚکہِ اتھ کانٛہہ مُجتہد رُکٲیِتھ اتھ، اگر خبر کتہِ اتھ فتویٰ دِنہٕ، یہِ رُکہِ نہٕ، یہِ چھُ وۄنۍ درٛامُت اتھٕ منٛز یہِ دُنیاہُک کار۔ وۄنۍ چلاوُن چھُ، مگر یہِ کٔرِو استعمال تبلیغ اہلِ بیت علیہ السلامن خٲطرٕ، اہلِ بیتن ہٕنٛز کتھ واتنٲیِو دُنیاہس، یِم کتھ کر، فضوٗلیات مہٕ کٔرِو اتھ پٮ۪ٹھ، کٲنٛسہِ ہُنٛد عزت مہٕ کٔرِو نیٖلام اتھ پٮ۪ٹھ۔ دپان چھِنہ پگاہ آسہِ نامہ اعمال، نامہ اعمال یی پیش کرنہٕ۔ یُس یہِ فیس بُک تُہُنٛد یہِ پروفایل چھُ، یہِ چھُ، مٲنۍ تو، یہِ چھُ تُہُنٛد نامہ اعمال۔ یہِ چھُ نامہ اعمال۔ یہِ ژٕ اتھ منٛز ترٛاوکھ، یی وٕچھکھ، یی وٕچھِتھ ژٕ تہٕ بہٕ پگاہ تتہِ۔ اگر اتھ منٛز تہِ ژٕ دیٖندٲری ہُنٛد پہلو اپناوکھ، ژٕ بناوکھ یہِ پنُن یہِ پروفایل، کُس کمیُک یوٗزر چھُکھ، یہِ بناوکھ ژٕ دیٖنُک پروفایل، اتھ منٛز کرکھ ژٕ اسلام انٹرپریٹ، اتھ منٛز کرکھ ژٕ اہلِ بیتُن پیغام، یہِ بنہِ چانہِ خٲطرٕ بہتر نامہ اعمال۔ اگر اتھ منٛز کانٛہہ تہِ چیٖز سُہ ترٛووُتھ یُس فضوٗل چھُ، یتھ نہٕ کانٛہہ مقصد چھُ، یُس تعلیٖماتِ خۄدا تہٕ رسوٗلس خلاف چھُ، یُس تعلیٖماتِ ائمہ اطہارن خلاف چھُ، یہِ بنہِ چانہِ خٲطرٕ سُہ نامہ اعمال یُس سیاہ نامہ اعمال چھُ۔ اس لیے جوانو، یِمن چیٖزن ہُنٛد تھٲیِو خیال، کٲنٛسہِ ہُنٛد عزت آبرو مہٕ اُچھٲلِو یِمن چیٖزن پٮ۪ٹھ۔ پٔرِو اکھ صلوات۔